دَپان نہ، مُنہِ ٹالَن چھِ ہٮ۪وان حِساب ہیٚرِ پٮ۪ٹھ بۄن تامَتھ۔ Order, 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 order. تمام کٲشرٮ۪ن لیڈرن چھِ یِوان گُزٲرِش کرنہٕ زِ تِم کرن پنٕنۍ حٲضری تہٕ بیٚیہِ بوزن پٔتمہِ الیکشنُک حساب۔ رول نمبر 1، محبوبہ مفتی، پِسرِ مفتی محمد سید۔ جھمکا دلاؤں گا، کنگنا دلا۔ پٔتمِس الیکشنس منٛز توٚملہٕ ترٛکھ تہٕ کۄکُر بقایت، بیٚیہِ ونان لوٗکن أسۍ کرو الہِ زٕ تہٕ وانگنس ترٛےٚ۔ ہم نے جو کرنا ہے، ہم وہ کریں گے۔ اما، أمِس ہا چھُ سورُے بقایا ہُہ بِلیا۔ او، ژٕ وٕچھ تہٕ أمِس ہا سورُے بقایا۔ ہے، ژٕ کر حظ کیٛاہ چھُے کرُن، مگر حساب بوز حظ کم از کم سورُے۔ محبوبہ مفتی، پِسرِ مفتی محمد سید، مام دُکاندارس نِش أنۍ مےٚ ٹھوٗل زٕ، 60 رۄپیہِ بقایت۔ مگر جو ہمیں صحیح لگے گا، ہم صحیح کریں گے۔ اوکے محبوبہ جی، مےٚ چھِنہٕ کانٛہہ تہِ لڑٲے ژےٚ سۭتۍ۔ میٛٲنۍ کٲم چھِ حساب لیکھُن، باقی چھِنہٕ مےٚ کِہیٖنۍ۔ رول نمبر 2، فاروق عبداللہ، پِسرِ شیخ عبداللہ۔ دیکھو، دیکھو، درندگی۔ مےٚ نہٕ دھمکی ومکی کینٛہہ، مےٚ نہٕ پین کینٛہہ۔ پٔتمِس الیکشنس دَپان نہ، ییٚمِس چھِنہٕ کھۄژٕے کٲنٛسہِ، أمِس کیٛاہ بَنہِ؟ منٛز أنۍ مٕژ بَشہٕ لالنہِ دُکان پٮ۪ٹھ ماچھ ٹوٗٹۍ، 2 رۄپیہِ بقایت۔ نفرٕے ڈینجرس بایا، مےٚ سۭتۍ کرُن گوٚو گلیشرس ننگے کھسُن بایا۔ آ، میٲنۍ کٲم چھِ ڈینجر۔ فاروق صٲب، چٲنۍ کٲم ٲسِن ڈینجر یا کاز تٮ۪مبر، مےٚ چھِنہٕ تَتھ سۭتۍ کانٛہہ ٹچی، مگر بَشہٕ لالَس دیٖزِ ماچھ ٹوٗٹۍ ہٕنٛز رۄپیہِ 2، پَتہٕ لَڑ ژٕ الیکشن۔ ژٕ دِکھ مےٚ زیٖر، بہٕ ٹھُکے یورٕ تیٖر بایا۔ اے تیٖر لایق پننہِ یٔڈ۔ اَصٕل کیٛاہ ووٚنتھَس، اَصٕل کیٛاہ ووٚنتھَس۔ أسۍ چھِ کیٛاہ تھا یار۔ رول نمبر 3، الطاف بخاری، پِسرِ اقبال بخاری۔ پٔتمِس الیکشنس منٛز خٲنی ڈبہٕ چہِ 10 رۄپیہِ بقایت۔ اَسہِ حظ چھِ پتہ۔ کیٛاہ، ژےٚ کیٛاہ پتہ چھی؟ یہِ چھُ رلیامٕتۍ مودیَس سۭتۍ۔ اے مودی سۭتۍ حظ چھُکھ ژٕ، أسۍ ہسا دۄہس باغس منٛز۔ مےٚ چھُ تہِ تہِ پتہ تتہِ کیٛاہ چھُو کران۔ اے الطاف صٲب، تتہِ کیٛاہ حظ کرو؟ چمنن دۄن چھِ کران ژوٗر، تتہِ تہِ چھِ پتہٕ ہمساین پھٹان أچھ، پتہٕ چھِ کران کمرس دود۔ اَسہِ حظ چھِ پتہ۔ ژٕ وَن حظ پنٕنۍ کتھا، ژٕ کیٛازِ چھُکھ دۄہے دۄہے ہووُر گژھان؟ بہٕ چھُس اَمہِ موٗجوٗب گژھان کہِ یَتھ قومَس گژھِ بھروسہٕ روزُن۔ کیٛاہ چھُ وَنان؟ رول نمبر 4، فلک جان، پِسرِ فٲنی فان۔ میانہِ طرفہٕ چھُ سارنٕے پبلک سلام۔ پٔتمِس الیکشنس منٛز مام کاکنِس دُکانس پٮ۪ٹھ دو بوتل ناشتہٕ ہٕنٛز 225 رۄپیہِ بقایت۔ مہنگائی ہے، بہت مہنگائی ہے۔ فلک جی، مہنگائی ٲسِن اَمہِ کھۄتہٕ، مگر 225 رۄپیہِ چھِ ژےٚ مام دُکاندارس دِنۍ۔ کیٛازِ مام کاک ما مٲنی؟ نہیں مانیں گے، میری پوری کشمیر میری فین ہے، کیوں نہیں مانیں گے؟ کیٛازِ، ژےٚ کیٛازِ چھِ سٲرٕے کٔشیٖر فین؟ بہٕ چھَس ہر وِزِ گژھان وائرل زیادٕ۔ رول نمبر 5، عمر عبداللہ، پِسرِ فاروق عبداللہ۔ پٔتمِس الیکشنس منٛز کٔش بورٮ۪ن 735 رۄپیہِ بقایت، بیٚیہِ کٔرمٕژ دُکاندارس سۭتۍ مسافر لڑٲے۔ کیا بات کر رہے ہیں آپ بھی، آج بھی۔ اے عمر صٲب، شرارت نہٕ حظ کینٛہہ، ژٕ بوز حظ گۄڈٕنیتھ حساب، پتہٕ لڑ ژٕ عٲش کٔرِتھ الیکشن۔ عمر عبداللہ، پِسرِ فاروق عبداللہ۔ لس کاندرس نِش کُلچن ہٕنٛز 170 رۄپیہِ بقایا۔ میں نے اس کے لیے معافیاں مانگی، افسوس کا اظہار کیا۔ یہِ کیٛاہ وَنان یہِ؟ معٲفی چھا چلان یارٕ؟ ہتا یار، دوٚپُس معٲفی چھی نہٕ چلان، پَکھ برونٛٹھ۔ وَن۔ اے معٲفی شٲفی نہٕ حظ چلہِ نہٕ کینٛہہ، سُہ چھُنہٕ لس کاندُر مانٲنی کینٛہہ، سُہ چھُ دَپان مےٚ دِیِن گۄڈٕنیتھ 170 رۄپیہِ، پتہٕ لٔڑِن یہِ الیکشن۔ اس لیے دیٖزِ تٔمِس مہربٲنی کٔرِتھ تِم 170 رۄپیہِ، پتہٕ لڑ ژٕ الیکشن۔ رول نمبر 6، سجاد لون، پِسرِ غنی لون۔ ہاں، ٹھیک ہے۔ پٔتمِس الیکشنس منٛز اوٚن مےٚ رما کاکس نِش 2 کِلوٗ اوٹ، پونٛسہٕ نہٕ دِتمٕتی۔ وہ میری غلطی نہیں ہے۔ تیٚلہِ چھا میٲنۍ مٲلۍ یِم أڑۍ 2 کِلوٗ نِمٕتۍ؟ یہ ہمارے لیے پچھلے 20-25 سال سے یہ معمول کی چیز ہے۔ وَلہ نَتہٕ کیٛاہ سا گٔے یِم 30 ؤری یی وٕچھ یَتھ کٔشیٖرِ۔ ترٛٮ۪ن دُکاندارن نِش اوٚنمُت نوٗن، چاے تہٕ تیٖل وۄزُم، پونٛسہٕ نہٕ دِتمٕتی۔ ہاں، ٹھیک ہے، ہمیں عادت ہے اس کی۔ اے وَلہٕ سجاد صٲب، زیادن رۄپیَن گٔے زیادَے گَٹ۔ اَتھ چھِ یی۔ رول نمبر 7، محمد رمضان چودھری، پِسرِ حاجی غلام محمد چودھری۔ مےٚ چھُکھا وَنان؟ اہن حظ، آ، بیٚیہِ کٔمِس وَنہٕ؟ بوز حظ حساب۔ 2019 منٛز اوٚنمُت کھارس نِش تبرِ پھش دِتھ 40 رۄپیہِ بقایا۔ حسرت چھِ چانہِ عقلہِ پٮ۪ٹھ، حسرت چھِ چانہِ عقلہِ۔ یہِ کتہِ یِیہِ متہِ؟ اگر أمِس گواہ تہِ دِکھ نا چشمہٕ دیٖد گواہ، توتہِ یِیہِ نہٕ متہِ۔ مےٚ چھِنہ یِم پتہ یِم کِتھۍ چھِ۔ اے، یہِ حظ چھُ اورے ووتمُت حساب، مےٚ چھُ حظ خۄدا رٔچھِن گرِ لیوٗکھمُت۔ وَنَے کیٛاہ ژےٚ وۄنۍ، مےٚ چھُ۔ رول نمبر 8، جاوید قریشی، پِسرِ غلام محمد قریشی۔ اصلی نفر چھِ یِہوٚے، ییٚمہِ سۭتۍ لگہِ پوٚٹ۔ کپڑے پھاڑ کے۔ گُل کاکس نِش کپڑے پھاڑ کے بیٖڑی بنڈلہِ ہٕنٛز 20 رۄپیہِ بقایا۔ رول نمبر 9، نریندر مودی، پِسرِ مولچند مودی۔ راج نواز زٕ پٲرۍ 20 رۄپیہِ بقایا۔ ولی کاکس نِش اوٚنمُت بوٗٹھ 220 رۄپیہِ بقایا۔ أمِس ہا چھِ نیولا پوٗرِ زٕ تہِ بقایا، تَلہٕ نظر دِ اَصٕل پٲٹھۍ۔ نوٗن لِفاف ترٛےٚ، 60 رۄپیہِ بقایا۔ اس پرکار کی بچکانہ باتیں کسی کے گلے نہیں اترتی، لوگ مذاق اڑاتے۔ ہاے۔ دیکھو، دیکھو، درندگی چہرے سے ٹپکتی ہے۔ نمبر 1 کا کمینہ ہے۔ چھی، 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 آنکھیں دیکھو، نیت میں کھوٹ صاف نظر آ۔ کیٛازِ وَسَن نہٕ کینٛہہ؟ یہِ حظ چھُ حِساب۔ جنتا کو آپ مورکھ سمجھنا بند کر دیجیے۔ اوکے مودی جی، تۄہہِ چھُو اَسہِ کٲشرٮ۪ن خوٗن، تۄہہِ أنِو بٲری تعالیٰ کوٗن۔ باقی وَسَلام۔ بیٚیہِ وۄنۍ خۄدایَس حوالہٕ، وَلہٕ سَمکھو بیٚیہِ کِس ویٖڈیوَس منٛز۔ یِمَن پیوٚو ترٛٹھ، یِمو چیوٚک اَسہِ کٲشرٮ۪ن خوٗن۔ تَمے موٗجوٗب سانہِ ویٖڈیو بَناونُک مقصد اوس یِہوٚے، اَسہِ یُن لٔسِو تہٕ بٔسِو۔ Subscribe now and press the bell icon. Never miss an update.